قرآنس منٛز چھِ اکھ قومُک تذکر، قوم۔ یِمن قومن چھِ پنُن پیغمبر کتھ بوزناوان، کتھ سمجھاوان، دعوت دِوان، لیکن یِمن چھِنہٕ گرٛینہ پینہ گژھان۔ یوٗتاہ یِمن پیغمبر سمجھاوان، تیوٗتاہ چھِ ضدی بنان، ہڈ دھرم بنان، یورٕچ کتھ چھِنہٕ ماننہٕ خٲطرٕ تیار، سخت سے سخت بنان چھِ، ماننہٕ خٲطرٕ چھِنہٕ تیار۔ ییٚلہِ پیغمبر سٕنٛز کٲم مُکمل گژھِ، قوم مانہِ نہٕ کینٛہہ، رب العالمین چھِ تیٚلہِ فٲصلہٕ سوزان عذابُک۔ کیٛاہ سوزان چھِ؟ اور رۄب سُنٛد ییٚلہِ عذاب یی، رۄب سٕنٛدِ عذابَس ہیٚکہِ نہٕ ٹٲلِتھ۔ دُنیاہُک طاقت پوشی نہٕ رۄب سٕنٛدِ عذابَس۔ ارے سمجھے؟ دُنیاہُک طاقت ہیٚکہِ نہٕ۔ پوٗچھِو تُہۍ، قومِ نوحَس کیٛاہ آو؟ سہلاب آو، آب رُکیٛاوا؟ یوٗت کھوٚت آب۔ قرآن چھُ وَنان، یِم زَن ناو ٲسۍ پَکان، نوح سٕنٛز ناو ٲس پَکان، وَهِيَ تَجْرِي بِهِمْ فِي مَوْجٍ كَالْجِبَالِ۔ یہِ ناو ٲس پَکان، جہاز اوس پَکان، آبٕچ لہر آسہٕ وۄتھان، زَن اوس آسان پہاڑ پَکان۔ وَاسْتَوَتْ عَلَى الْجُودِيِّ، پہاڑ کھوٚت کوٚت تام؟ آب کھوٚت پہاڑو پیٚٹھۍ کُن۔ آب کھوٚت پہاڑو، دُنیاہٕچ سارے تدبیٖر فیل۔ رۄب سٕنٛدِس عذابس ہیٚکہِ نہٕ کانٛہہ ٹیکنالوجی کیٛاہ کٔرِتھ؟ قومِ عاد، قومِ ثمود، تِمن کیٛاہ گوٚو؟ رۄب سٕنٛدِ، اوترٕ آو دُنیاہس، آو اوترٕ معموٗلی کیوٚم۔ کُس؟ ٹیکنالوجی کوٚت گٔے؟ طاقتہٕ کوٚت گٔے؟ ہُم کوٚت گٔے؟ سب مشیٖنہٕ ختم۔ اور وُنہِ چھِنہٕ دَپان پَتہ یہِ کیوٚم اوس کیٛاہ تاونَس۔ اوسا نہٕ اوسا، یہِ چھِنہٕ پَتہ تاونَس۔ رۄب سٕنٛدِس قہرَس پوشہِ نہٕ۔ تو ییٚلہِ یہِ قوم نافرمان بَنیٛاے، یِم آے نہٕ باز کِہیٖنۍ تہِ نہٕ۔ رب العالمیٖن کوٚر فٲصلہٕ، یِمو چھُ ساروی کھۄتہٕ بوٚڑ جُرمہٕ کوٚرمُت، یِمَن دِمو ساروی کھۄتہٕ بوٚڑ سخت سزا۔ یہِ قوم ٲس قومِ لوٗط، قومِ حضرت لوٗط نبی علیہ السلام اوس پیغمبر۔ یِمَن اوس سمجھاوان، سمجھاوان۔ قرآن منٛز چھِ تفصیٖل واریاہ موٗجوٗد، وٕنکیٚس چھِنہٕ مےٚ سُہ کَتھ وَنٕنۍ کینٛہہ۔ یِمو ییٚلہِ نہٕ مون کینٛہہ، رۄبَن کوٚر فٲصلہٕ، یِمَن کَرو سزا۔ اور سزاہُک فٲصلہٕ آو نہٕ کینٛہہ، ہوا سۭتۍ کَرو ختم، یا بِنیُل کَرو، بِنہِ سۭتۍ گژھن ختم، یا آب کھالوکھ، نہ، یِمَن اوس نوٚوُے فٲصلہٕ رۄبَن کوٚرمُت۔ یِمو ووٚن، یہِ ہسا تُلون أسۍ بستی ژوٚک ہٮ۪تھ تھوٚد۔ بستی تُلون ژوٚک ہٮ۪تھ تھوٚد۔ یہِ کھالُن ہیوٚر ہیٚرِ اُلٹاوُن۔ بستی تُلُن تھوٚد ژوٚک ہٮ۪تھ۔ ژوٚک ہٮ۪تھ مطلب گوٚو زٔمیٖن تہِ، تَتھ منٛز یِم پہاڑ تِم تہِ، تَتھ منٛز یِم مکانات تِم تہِ، تَتھ منٛز یِم کُلۍ تِم تہِ، تَتھ یِم اِنسان تِم تہِ۔ یہِ باقٕے چیٖز سورُے تُلُن ژوٚکُے ہٮ۪تھ، کھالُن ہیوٚر اور ہیٚلہِ اُلٹاوُن، پٮ۪ٹھٕ کوٚرُس بمبار۔ دُنیاہَس منٛز درٛاے نہٕ یِژھ مشیٖنا کینٛہہ یُس زَن ژوٚک ہٮ۪تھ تُلہِ سٲرسٕے۔ آز آیہِ بَجہِ بَجہِ کرٛینہٕ، لیکن وُنہِ چھِنہٕ گرٛینہ پانہ گژھان۔ رب العالمین کوٚر فٲصلہٕ، فجعلنا عاليها سافلها وأمطرنا عليها حجارة من سجيل منضود۔ سوزُن اکھ نفر، نیر ژوٚک ہٮ۪تھ تُلُن یہِ بستی۔ یُس زن یہِ نفر آو اتھ تُلنہٕ خٲطرٕ ژوٚک ہٮ۪تھ، یہِ اوس یِہوٚے جبریٖل علیہ السلام۔ لگٲیِو طاقتہٕ وول کوتاہ چھُ۔ أمۍ تُج یہِ بستی ہیوٚر، واریاہ ہیوٚر کھٲجِن، تتہِ اُلٹٲوٕن تتہِ اور پٮ۪ٹھٕ آمُت بمبار کرنہٕ۔ ژوٚک ہٮ۪تھ تھوٚد چھُنہٕ لۄکٕٹ کتھا تُلٕنۍ کِہیٖنۍ تہِ۔ تُلن وول کُس چھُ؟ أتی لگہِ اندازٕ پتہ ذی قوۃ، یہِ کوٗتاہ بوٚڑ طاقتہٕ وول چھُ، یہِ کوٗتاہ بوٚڑ۔ بیٚیہِ بوزناو۔ أکِس موقعس پٮ۪ٹھ، چوٗنٛکہِ جبریٖل علیہ السلام اوس وحی یِوان نبی پاکس ہٮ۪تھ، لیکن اوس عام طور پر یِوان اِنسان شکلہِ منٛز۔ کتھ منٛز یِوان؟ اکھ صحابی اوس دحیہ کلبی، بڑٕ خوٗبصوٗرت، تسٕنٛز شکلہِ منٛز اوس یِوان۔ کُس؟ جبریٖل۔ اکہِ دۄہ ووٚن میٲنۍ پیغمبر علیہ السلامن، جبریٖل، ژٕ ہا چھُکھ مےٚ یار، ژٕ ہا چھُکھ یِوان اِنسان شکلہِ منٛز، ییٚلہِ تَلہٕ ژٕ ہاو تہٕ پنٕنۍ اصل شکل۔ ژٕ ہاو تہٕ پنٕنۍ۔ کُس وَنان؟ نبی پاک کَس وَنان؟ دَپہِ، یا رسول، بہٕ حظ وَنہٕ زُو بَلاے بَلاے، اگر تۄہہِ شوق چھُ، وٕچھِو حظ۔ اہن، پیغمبر کَرِ تمنا تہٕ جبریٖل کُس چھُ؟ دَپان آمُت چھِ رِوایتَن منٛز، یا رسول، وٕچھِو حظ۔ أمۍ حظ ترٛوو پَر اَکھ یِتھ کَنان، بیٛاکھ یِتھ کَنان۔ اَکھ پَر گوٚو مشرقَس تہٕ بیٛاکھ گوٚو مغربَس۔ میون پیغمبر علیہ السلام گوٚو بے ہوش۔ کُس گوٚو بے ہوش؟ اہن، وٕچھُکھ نا اچانک یُتھ، اَدٕ کیٛاہ گژھِ؟ جبریٖل چھُ پَرٕ وَٹان جلدی جلدی، زُو حظ بنٛدو، زُو حظ بنٛد، یہِ کیٛاہ تۄہہِ؟ ہے، دوٚپمَس، ژٕ وَن، ژےٚ کیٛاہ کوٚرُتھ؟ ژٕ وَن، ژےٚ سورُے بنٛدٕے کوٚرُتھ۔ ہے، دوٚپمَس، یا رسول اللہ، تۄہہِ حظ کوٚروٕ تمنا، بہٕ حظ لاگہٕ زُو تۄہہِ، تۄہہِ کیٛاہ کوٚروٕ تمنا؟ ژٕ ہاو مےٚ اَصٕل شکل، مےٚ حظ ترٛٲیمٕے زُوٕے پَر یَلہٕ۔ دوٚپُن، اَدٕ بیٚیہِ چھِ یا کینٛہہ؟ دوٚپمَس، یا رسول اللہ، یِتھۍ چھِ مےٚ 600 پَر۔ آز چھِ چلان جُلاے، ٹھیٖک چھا چلان؟ تَمہِ پَتہٕ یہِ کُس؟ اگست۔ ییٚتہِ چھِ آسان ہِندوستانَس زٕ بٔڑۍ دۄہ، کُس ہیوٗ؟ 15 اگست، بیٚیہِ کُس؟ یِمَن چھِ کران تقریٖبات گژھان۔ تقریٖباتَن خٲطرٕ چھِ کران زبردست انتظامات، چھِ حظ کران؟ کیٛازِ؟ پوٗرٕ الرٹ چھُ آسان، سیکورٹی آسان، سُہ طرفہِ آسان، تاکہِ اَتھ گژھِ نہٕ کانٛہہ خلل گژھُن۔ اور یَتھ بارَس منٛز چھِ معموٗلی شک گژھان، تَتھ چھُ گۄڈَے ژھٕنان کیٛاہ کٔرِتھ؟ گِرفتار کٔرِتھ، بنٛد کٔرِتھ۔ کیٛازِ؟ خبر یہِ سٲنۍ تقریٖب گژھِ ہے نہٕ مُتاثر گژھٕنۍ۔ ارے، ہر انسان گژھان کیٚمہِ موٗجوٗب؟ یہِ گژھِ ہے نہٕ مُتاثر گژھُن کِہیٖنۍ تہِ نہٕ، پریشٲنی گژھِ ہے نہٕ گژھٕنۍ۔ چھا انتظام کران؟ قرآن ووٚتھ ہیٚرِ انتظام سان۔ بۄنہٕ کیٛاہ انتظام گژھِ؟ بوٗزتو، بہٕ سمجھو تۄہہِ میٛٲنۍ کَتھ تُہۍ۔ بُخاری شریٖف منٛز چھِ رِوایت۔ برونٛہہ ٲسۍ کٲم کران، اللہ تعالیٰ اوس ہیٚرِ کران کانٛہہ فٲصلہٕ۔ بھائی، ریناواری منٛز گژھِ صُبحس یِتھ کٔنۍ۔ کٔمۍ کوٚر فٲصلہٕ؟ ریناواری منٛز گژھِ کیٛاہ؟ شہرس گژھِ یِتھ کٔنۍ۔ کانٛہہ زیٚیہِ، کانٛہہ مَرِ، کٲنٛسہِ گژھِ ہُہ، کٲنٛسہِ گژھِ یہِ۔ بہرحال، اللہ تعالیٰ اوس وَنان پنٛنٮ۪ن فرشتن، یِم دٔچھِنۍ کھووُرۍ آسان، تِم ٲسۍ وَنان بٔنۍمٮ۪ن فرشتن، تِم ٲسۍ وَنان بٔنۍمٮ۪ن، تِم ٲسۍ بۄنہٕ کَنہِ، یا ییٖتِس کالَس گۄڈٕنِکِس آسمانَس تام ٲس گژھان خبر۔ گۄڈٕنِکۍ آسمان ٲسۍ وَنان بٔنۍمٮ۪ن۔ ییٖتِس کالَس واتان وٕچھُن یہِ اَبُر لوٚنٛگ چھُنہ آسان، اوٚت تام تہِ ٲسۍ آسان فرشتہٕ، تِم ٲسۍ اَکھ أکِس وَنان۔ یورٕ ٲسۍ کھسان یِم بے ایمان جِن۔ کٕم کھسان؟ شیطان۔ کوٚت کھسان؟ یِم دِوان کَن۔ کٕمَن؟ یِم کیٛاہ کران کَتھ؟ یِم بوزان یِہٕنٛز کَتھ۔ اورٕ یِتھ وَنان، "او، آز ہا گژھِ شہرَس منٛز یِتھ کَنان۔ ہُمِس حظ ہے کوٚٹ، ہُمِس حظ ہے کوٗر، ہُمِس ہا گژھِ یہِ، ہُمِس ہا گژھِ یہِ۔" کٕم وَنان؟ اورٕ یِوان، اورٕ أڑۍ ٹَر رَلاوان پانہٕ تہِ۔ یِم ٲسۍ بَنٲومٕتۍ ییٚتہِ پَنٕنۍ مُریٖد، تِمَن ٲسۍ وَنان کاہِن۔ ہو، آز ہا گژھِ یِتھ کَنان، یِم ٲسۍ چھَکان۔ لوٗکَن اوس گوٚمُت یہِ ہان کیو، جِن ہا زانان علمِ غٲب۔ کیٛاہ زانان؟ علمِ۔ اور لُکھ تہِ ٲسۍ یِوان یِمنٕے نِش، تٲویٖز کیٛاہ، پھۄکھ کیٛاہ، نظرٕ کیٛاہ، نیاز کیٛاہ، یِمنٕے نِش۔ کٕمَن نِش؟ زبردست اوس لوٗکَن دباو۔ أکِس موقعس پٮ۪ٹھ گٔے کَتھ یہِ ہان، جِن کھٔتۍ آز صُبحٲے ہیوٚر۔ کَمہِ خٲطرٕ؟ کیٛاہ کرنہٕ خٲطرٕ؟ کَن۔ یِمَن وۄنۍ آز نٔو خبرا بوزو، پٮ۪ٹھ حظ گوٚو سُہ بمبار۔ ہے، راکٹن ہٕنٛدۍ راکٹ چھِ چلان۔ کٕمَن پٮ۪ٹھ؟ کٕمَن پٮ۪ٹھ؟ سُہ بمبار چھُ گژھان۔ دٔدۍ أڑۍ اَپٲری، أڑۍ حظ موٗدۍ دٔدۍ اَپٲری، أڑۍ آے، اَڑٮ۪ن پھُجہِ نَرِ، اَڑٮ۪ن پھُجہِ زنٛگہٕ، یِم چھِ بَنان واپس۔ کٕم؟ یُس ہیوٚر کھسان پٮ۪ٹھَے بمبار، یُس ہیوٚر کھسان، تَتھ گژھان پٮ۪ٹھٕ، یَتھ زَن قرآنَن، "والسماء والطارق وما أدراك ما الطارق النجم الثاقب۔" یِمَن چھِ بمبار وَسان۔ کٕمَن؟ ہے، ییٚلہِ نہٕ مسلے گوٚو، یِمَن ہے موٗدۍ واریاہ نفر، گوٚو نۄقصان ہا گوٚو۔ اور واریاہَن پھُجہِ زنٛگہٕ، اَڑٮ۪ن نہٕ أچھ، اَڑٮ۪ن نہٕ زنٛگ، در بدر۔ اور بیٚیہِ گوٚو ہُم یِم دُکان ٲسۍ چلاوان، تِم کاہِنۍ ٲسۍ زانان، تِمَن تہِ روٗد کُس؟ تِمَن چھِنہٕ آز وَنان خبرا پبرا۔ مُریٖد یِوان، مےٚ کیٛاہ حظ گژھِ؟ دوٚپُن، ترٛٹھ، مےٚ چھُنہٕ پانَس پَتہ بہٕ کیٛاہ وَنَے۔ دُکانَے گٔے بنٛد۔ کٕمَن گٔے بنٛد؟ اَہَن، ییٚلہِ ہُہ گوٚو بنٛد کُس؟ ییٚلہِ بمبارے گوٚو، سورُے مسلہٕ گوٚو، یِمو شیطانو جِنو بولوکھ یِمَن میٖٹِنٛگ۔ کیٛاہ بولوکھ؟ ہو یارو، نۄقصان ہا گٔے، زبردست نفر ہا گٔے ختم، قۭمتی نفر گٔے ضایع۔ بہٕ کیٛاہ بنوو، دٔلیٖل کیٛاہ چھِ؟ ہو غور کٔرِو۔ ہو کیٛاہ تام چھُ نوٚو، کیٛاہ تام چھُ نوٚو، کیٛاہ تام چھُ نوٚو۔ تَلا دیٖتو چکرا بکرا دُنیاہَس، وٕچھو دٔلیٖلا کیٛاہ چھُ۔ دَپان یِمو سوٗٹۍ أڑۍ ہُپٲرۍ، أڑۍ یَپٲرۍ، أڑۍ یَپٲرۍ۔ وٕچھِو سا دُنیا دِیو راوُنٛڈ، کیٛاہ دٔلیٖل چھِ۔ اکھ جماعت درٛاے وٕچھنہٕ خٲطرٕ، یہِ ووت جزیرۃ العرب۔ کیٛاہ وٲتۍ؟ اَتہِ وٕچھ یِمو أکِس جایہِ یِہوٚے پیغمبر علیہ السلام، چون تہٕ میون پیغمبر، یِہوٚے قرآن پران۔ کیٛاہ پران؟ صُبحٕچہِ نمازِ منٛز۔ یِمو جِنو دیُت کَن، یہِ کیٛاہ دٔلیٖل؟ یِمو توٚر فِکرِ، یِہوٚے ہسا چھُ ہیٚرِ کیٛاہ تام نوٚو انتظام آمُت ہدایتہٕ خٲطرٕ۔ اور اَتھ خٲطرٕ آیہِ ییٖتۍ انتظام کرنہٕ، نہ ہیٚکہِ اَتھ ہیٚرِ کانٛہہ مِلاوٹ کٔرِتھ، نہ ہیٚکہِ اَتھ کیٛاہ کٔرِتھ؟ بٔنِم انتظام آیا کرنہٕ، یتھ زن قرآنن ووٚن، "قل اوحی الی انہ استمع نفر من الجن"، کہِ جِنو بوٗز قرآن، یِم آے یِمن نِش واپس وننہٕ کہِ قرآنُک اعلان آو، نوٚو دیٖن آو، نوٚو مذہب آو، نٔو کِتاب آے، نٔو وحی آے۔ وۄنۍ ہسا چھُنہٕ ہیوٚر کھسنس کٲنٛسہِ مجال کِہیٖنۍ، تاکہِ اتھ منٛز ما ہیٚکہِ کُنہِ قٕسمٕچ مِلاوٹ گٔژھِتھ۔